کیٛاہ چھُ بچو؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے جگرو، أزیُک سون موضوع چھُ نستہٕ پھپُش سبقُک ترٛیٚیِم حصہٕ، یعنی زٕ حصہٕ پٔرۍ اَسہِ۔ آز چھُ ٹاٹھیو جگرو اَسہِ اَمیُک ترٛیٚیِم حصہٕ پَرُن۔ اَسہِ پوٚر زِ نَبَس ژٔٹ خۄجَن نَس۔ حَبَن ییٚلہِ بٲے سُنٛد یہِ بدحال وُچھ، حَبہٕ درٛاوٕ کَس؟ خۄجَس بدلہٕ ہیٚنہِ۔ خۄجَس سۭتۍ گوٚو یہِ لفظ، یِتھ پٲٹھۍ نَبَس سۭتۍ اوس، مگر یہِ چھُو تۄہہِ پَتہ، حَبَن کوٚر نہٕ خۄجَس کیٛاہ شک کینٛہہ، بہٕ کیٛاہ چھُس نَبَس بوے، یہِ پوٚر اَسہِ، یہِ چھُو تۄہہِ یاد اِنشاءاللہ۔ گوٚو، اَمہِ پَتہٕ چھُ یِہوٚے شرط گژھان حَبَس سۭتۍ زِ یَس ژَکھ کھسہِ، تَس یی نَس ژَٹنہٕ۔ خۄجَن مانیو نہٕ گۄڈٕ، ما مانیٛان؟ کیٛازِ؟ تٔمِس دوٚپ، خبر چھا؟ مگر اَتہِ پیوٚو خۄجَس رَژھِ ہنا خیال، تٔمِس چھُ راے، بہٕ چھُس حَبنہِ کھۄتہٕ زیادَے چالاک۔ بَلہٕ بہٕ نِمہٕ أمِس گۄڈٕنِکی دۄہ یہِ کار کٔرِتھ، نَس ژٔٹِتھ، مےٚ کیٛاہ ہیٚکہِ کٔرِتھ؟ تہٕ ٹاٹھیو جگرو، اوٚتام پوٚر اَسہِ۔ وۄنۍ چھُ اَسہِ پَرُن آز اَمیُک ترٛیٚیِم حصہٕ۔ تُہۍ کٔرۍتو کِتاب صفحہ نمبر 78۔ پگاہ ییٚلہِ حَبہٕ دانٛد ہٮ۪تھ کھہَس کُن درٛاو، خۄجَن دوٚپُس، مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتَکھ اوٗرۍ، دانٛد تہِ وایَکھ تہٕ تیٖرَن تہِ دِکھ نظرا نظرا۔ حَبَن دِتۍ پھرٛاٹھ پوٗنٛشہِ تہٕ کوٚڑُن تھکھا۔ پَتہٕ گوٚو تہٕ مورُن کَٹھا اَکھ، اَلبٲنۍ پھٔڑرٲوٕن تہٕ کوٚرُن زِنۍ گِڑ تیار، زِنۍ گِڑا تیار۔ بانَس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ خۄجہِ، اوٚن تہٕ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ حَبہٕ، اہن حض، کَٹھ اوٚنمَے مٲرِتھ، اَلبٲنۍ أنۍمَے پھٔٹرٲوِتھ تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔ خۄجہِ ووٚنُس دَنٛدَس تَل اوٚنٛگٕج ترٛٲوِتھ، بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔ حَبہٕ، خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، گوٚو میٛٲنِس کارَس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ؟ نہ، نہ، ژَکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گَرَے وٲران گژھِ۔ حَبَن ووٚنُس، اَسان، اَسان، نہ حض، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژَکھ، گَرٕ بَجا تھاوُن گٔے میٛٲنۍ کٲم۔ حَبہٕ لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ گَرا لوٚگ پُرن پرٛاٹنہِ، گَرا ہیٚتِن بانہٕ پھُٹراوٕنۍ، شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ شۄنٛگنہِ۔ خۄجہِ اوس زورے جِگرٕ کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حَبَس دَپان، مےٚ چھِنہٕ ژَکھ کھسان۔ اَکہِ دۄہ دیُت دستار پِلناوان پِلناوان حَبَن خۄجَس ترٛکھ۔ خۄجَس آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بلاے چھے کھۄرن تل وٲژمٕژ۔ اہن حض، تہٕ مےٚ کیٛاہ زن کوٚر؟ گوٚو ژےٚ کھٔژٕے ژَکھ؟ حَبَن ووٚننَس در جواب، نہ، نہ، ژَکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجَن ووٚننَس، گوٚو نا ژےٚ چھی ژَکھ کھٔژمٕژ؟ حَبَن ووٚننَس۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی زِ حَبہٕ گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ تہٕ چندٕ منٛزٕ کوٚڑُن کھوٗر تہٕ تھپہٕ تھارِ نیٖنَس نَس ژٔٹِتھ۔ خۄجَس روٗز بُتھِس پٮ۪ٹھ نستہٕ پھوٚپھٕج تہٕ بس۔ ٹاٹھیو جگرو، گویا حَبہٕ ییٚلہِ وۄنۍ روٗد طلبس پٮ۪ٹھ تہٕ دَپان گوٚو أمِس سۭتۍ لفظ، پگاہ ہسا درٛاو یہِ حَبہٕ کوٚت؟ نیرِ نا کامہِ، درٛاو یہِ کامہِ۔ کَتھ کامہِ درٛاو؟ یہِ درٛاو دانٛد وانہِ۔ کوٚت؟ کھہَس کُن۔ دَپان پگاہ ییٚلہِ حَبہٕ دانٛد ہٮ۪تھ کھہَس کُن درٛاو، خۄجَن دوٚپُس، مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتَکھ اوٗرۍ۔ گوٚو ییٚلہِ پگاہ کیٛاہ؟ وۄنۍ ییٚلہِ پگاہ ووت کامہِ ہُنٛد، یعنی صُبحَس گاش آو، یہِ کامہِ ہُنٛد ٹایم آو، حَبہٕ درٛاو وۄنۍ کیٛاہ؟ دانٛد ہٮ۪تھ کھہَس کُن۔ تہٕ خۄجَن کیٛاہ ووٚنُس؟ دوٚپنَس، ہے، اَتی ٹھٔہر، مےٚ چھِ تیٖر زٕ پانٛژھ تہِ، یِم تہِ نِتَکھ اوٗرۍ۔ اگر حَبَس دانٛد وایُن چھُ جگرو، تیٖرَن کیٛاہ کَرِ یہِ؟ زٕ کامہِ ما ہیٚکہِ یہِ پَکنٲوِتھ؟ مگر خۄجَس اوس یہِ، یعنی اَمہِ موٗجوٗب تاکہِ أمِس یی ژَکھ، أمِس نِمہٕ بہٕ نَبٕنۍ پٲٹھۍ نَس ژٔٹِتھ۔ دانٛد تہِ وایَکھ تہٕ تیٖرَن تہِ دِکھ نظرا نظرا۔ خۄجہِ کیٛاہ وَنان حَبَس؟ دَپان چھُس، اَکھ نِکھ نہٕ بہٕ دانٛد، وایَکھ دانٛد۔ بیٚیہِ چھِ یِم تیٖر زٕ پانٛژھ، یِمَن تہِ دِکھ پَتہٕ دانٛد وایان وایان نظرا نظرا۔ حَبَن دِتۍ پھرٛانٛٹھ پوٗنٛشہِ تہٕ کوٚڑُن تھکھا۔ تھکھا کیٛاہ گوٚو ٹاٹھیو جگرو؟ تھکھا گوٚو دَمہ۔ تھکھ ہا گوٚو دم۔ دَپان، داند واین وول چھُ تھکٲنی جِگرو، کٲم کَرَن وول چھُ تھکٲنی۔ دَپان، ہَبَن ییٚلہِ کیٛاہ؟ پھرٛاٹھ، پھرٛاٹھ کیٛاہ ووٚن؟ یعنی ییٚلہِ داند وایان چھُ، پَتہٕ چھُنہ سُہ اَلہٕ بانہِ سۭتۍ رٕکھ نیران، تَتھ چھِ وَنان پھرٛاٹھ۔ أمۍ دِژ رٕکہٕ جورا کٲشِر پٲٹھۍ تہٕ بیوٗٹھ پَتھر، کوٚڑُن واشا پاشا، تھکھا وکھا۔ پَتہٕ گوٚو تہٕ مورُن کَٹھا اَکھ۔ ہَبَن کیٛاہ کٔر؟ ہَبَن کٔر چالہٕ گیس تہٕ گوٚو تہٕ مورُن کیٛاہ؟ کَٹھا اَکھ۔ أمِس اوس نا پَتہٕ مےٚ کیٛاہ چھُ کَرُن؟ گوٚو أمۍ ہسا مور اَتہِ کَٹھ اَکھ۔ کِمو؟ أمۍ سٕنٛدیوٕے یوت منٛز۔ یِم أمِس خۄجَن دِتمٕتۍ ٲسۍ سۭتۍ، یِموٕے منٛز مورنَس کَٹھ اَکھ۔ اَلہٕ بٲنہِ پھٕٹرٲوٕن۔ یُس یہِ دانَس سۭتۍ اَلہٕ بانہِ ٲسٕس، یہِ پھٕٹرٲوٕن۔ یہِ کیٛازِ پھٕٹرٲوٕن؟ دوٚپُن، خۄجَس نِمہٕ بہٕ سیُن یورَے تہٕ زیُن تہِ نِمَس یورَے۔ تہٕ کٔرٕن زِنۍ گِڑا تیار، بانَس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ یعنی حبہٕ اوس چالاک، حبہٕ اوس زیٖرَکھ، یہِ اوس نہٕ نَبٕنۍ پٲٹھۍ ڈٔڈٕ کینٛہہ، یہِ اوس نہٕ بیٚہوال کینٛہہ۔ أمۍ کٔر کٲم، أمۍ سُنٛدُے کَٹھ مورُن، أمۍ سٕنٛزٕے اَلہٕ بانہِ پھٕٹرٲوٕن، أتھۍ کٔرٕن زِنۍ گِڑ تیار، بانَس منٛز تُلُن آبہٕ سیرا اَکھ تہٕ درٛاو کوٚت؟ خۄجہِ سُنٛد گَرٕ وۄنۍ واپس، نیرِ نا واپس؟ خۄجہِ، اوٚن تہٕ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ حبہٕ، اہن حظ، کَٹھ اوٚن مےٚ مٲرِتھ، اَلہٕ بٲنۍ اوٚن مےٚ پھٕٹرٲوِتھ تہٕ آب اوٚن مےٚ کۄلہِ ہُنٛد۔ دَپان، أمِس ووٚتھ خۄجہِ، ییٚلہِ وۄنۍ گَرٕ یہِ ووت، دوٚپمَس خۄجَن، کیٛاہ سا اوٚنتھا ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟ یہِ زالُن کیٛاہ گوٚو؟ زالُن گوٚو زیُن۔ دوٚپمَس، ژےٚ تھاو اورٕ کھٮ۪ن چٮ۪ن، ژےٚ چھُ مےٚ کٲم یہِ ژوٚد۔ حبہٕ ووٚتھُس اورٕ، اہن حظ، کَٹھ حظ اوٚن مےٚ مٲرِتھ۔ کیٛاہ؟ دوٚپ ہے، مےٚ حظ اوٚن مےٚ کَٹھ مٲرِتھ، اَلہٕ بٲنۍ حظ أنۍ مےٚ پھٕٹرٲوِتھ، بیٚیہِ اوٚن مےٚ کۄلہِ پٮ۪ٹھ کیٛاہ؟ آبہٕ سیرا۔ خۄجَن ووٚنُس دَنٛدَس تَل اوٚنٛگٕج ترٛٲوِتھ۔ خۄجَن کیٛاہ کٔر؟ خۄجَن ترٛٲو دَنٛدَس تَل اوٚنٛگٕج۔ دَنٛدَس تَل اوٚنٛگٕج ترٛاوُن چھُ محاورٕ۔ دَنٛدَس تَل اوٚنٛگٕج ترٛاوُن گوٚو ٹَٹِج گوٚو، یعنی حٲران گژھُن۔ تۄہہِ چھا یِوان؟ کُنہِ ساتہٕ گژھِ کانٛہہ واقعہ، اِنسان دَنٛدَس تَل اوٚنٛگٕج ترٛاوان۔ ہا ہا ہا، یعنی یہِ گوٚژھ نہٕ گژھُن۔ یعنی دَنٛدَس تَل اوٚنٛگٕج ترٛٲوِتھ حٲران گٔژھِتھ چھِ أمِس وَنان۔ تۄہہِ چھا سَمجھ یِوان؟ دَنٛدَس تَل اوٚنٛگٕج کَمہِ ساتہٕ چھِ اِنسان ترٛاوان؟ ییٚلہِ کُنہِ کانٛہہ حٲرٲنی ہٕنٛز کَتھ آسہِ۔ گوٚو اگر کُنہِ جایہِ کینٛہہ گژھِ، اِنسان چھُ یکدم ترٛاوان دَنٛدَس تَل اوٚنٛگٕج۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ یعنی دَنٛدَس تَل ترٛٲو کٔمۍ؟ خۄجَن اوٚنٛگٕج۔ کیٛازِ؟ أمِس توٚگ نہ بوزُن، حبَن کوٚر مےٚ نۄقصان، اَکھ اوٚنُم کیٛاہ؟ کَٹھ مٲرِتھ، اَلہٕ بانہِ أنِم پھٕٹرٲوِتھ۔ أمۍ ترٛوو دَنٛدَس تَل اوٚنٛگٕج۔ بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔ کُس وَنان؟ خۄجہِ وَنان حبَس، ہے یارٕ، ژٕ چھُکھ عجیٖب موٚہنیوٗ۔ حبہٕ خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، گوٚو نا میٛٲنِس کارَس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ۔ حبہٕ چھُنہ أمِس دۄہران؟ حبہٕ ژٔٹ خۄجہِ سٕنٛز کَتھ اَتی، دوٚپُس، گوٚو نا ژےٚ حظ کھٔژٕے تیٚلہِ میٛٲنِس کارَس پٮ۪ٹھ ژَکھ۔ یعنی مےٚ اوٚن مےٚ کَٹھ مٲرِتھ، اَلہٕ بٲنۍ أنۍ مےٚ پھٕٹرٲوِتھ، کۄلہِ پٮ۪ٹھ اوٚن مےٚ آبہٕ سیر۔ اَتھ پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ۔ ژَکھ کھَسٕنۍ لایق چھِ یہِ کَتھَے۔ مگر خۄجَس چھِ پَتہ، اگر بہٕ وَنہٕ، آ، مےٚ کھٔژ ژَکھ، شوٹھَس ژَٹَن وۄنۍ نَس۔ مگر خۄجہِ چھُ کَران برداش، خۄجہِ دَپان، نہ، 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 ژَکھ کھٔژٕم نہٕ، مگر یہِ چھو کانٛہہ سۭتۍ، مےٚ گَرٕ وجہ وٲرانہٕ گژھِ۔ خۄجَن ووٚنُس۔ وۄنۍ خۄجہِ کیٛاہ چھُ وَنان؟ خۄجہِ چھُ وَنان، نہ، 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 ژَکھ کھٔژٕم نہٕ، ژَکھ نہ سا کھٔژٕم نہٕ، حبَس کُن وَنان، ژَکھ کھٔژٕم نہٕ کینٛہہ۔ البتہ یِژھو کامیو سۭتۍ مےٚ گَرٕ وٲران گژھِ۔ خۄجَن ووٚنُس۔ خۄجہِ وَنہِ ہے نہٕ کینٛہہ، ٹاٹھیو جِگرو۔ مگر خۄجَس چھُ پَتہ، اگر بہٕ أمِس وَنہٕ، آ، مےٚ کھٔژ ژَکھ، یہِ چھےٚ ژَکھ کھَسٕنۍ لایق کَتھ، نَتہٕ یَس کَٹھ مارو، اَلہٕ بانہِ پھٕٹرایَس۔ یہِ چھِنہ ژَکھ کھَسٕنۍ لایق کَتھ؟ دوٚپ، مگر خۄجہِ چھُ برداش کَران، تِکیٛازِ خۄجَس چھُ پَتہ، اگر مےٚ ووٚن آ، شوٹھَس وٲژ شہمت۔ دَپان، مگر خۄجہِ چھُ برداش کٔرِتھ۔ حبَن ووٚنُس، اَسان، اَسان، نہ حظ، مےٚ دوٚپ، ژےٚ ما کھٔژٕے ژَکھ، گَرٕ بَجا تھاوُن گٔے میٛٲنۍ کٲم۔ حبہٕ چھُنہ یی دۄہران، حبہٕ دوٚپنَس، ہے، اَسان، اَسان، اَسا ہُمِس چھُ ماز گۄڈٕ دَزان، ہُمِس چھُ اورٕ نۄقصان گوٚمُت، اَلہٕ بانہِ تہِ پھٕٹرٲومٕژ، کَٹھ تہِ اوٚنمُت مٲرِتھ۔ دَپان، مگر أمِس چھُ وَنان وۄنۍ یورٕ کیٛاہ، حبہٕ اَسان، اَسان۔ ییٚلہِ وۄنۍ کٲنٛسہِ آسہِ نۄقصان گوٚمُت، پَتہٕ کَروس یورٕ اَسنا، أمِس کوٗتاہ شرارت کھسہِ؟ أمِس کھسہِ واریاہ شرارت۔ دَپان، حبَن کٔر چالٕے، حبہٕ چھُس یورٕ وۄنۍ ماز زالان۔ یہِ چھُس وَنان، اَسان، اَسان۔ نہ حظ، مےٚ دوٚپ، ژےٚ ما کھٔژٕے ژَکھ، گَرٕ حظ گٔے بَجا تھاوٕنۍ میٛٲنۍ کِنۍ۔ یہِ اَتھ گَرَس یُس یہِ رٲچھ راوَٹھ، یہِ کَرَے بہٕ بَجا تھاوَے بہٕ ژےٚ گَرٕ، ژےٚ کھالَے بہٕ شِکَس۔ سُہ چھُکھا وۄنۍ وٕچھٲنی۔ حبہٕ لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ حبہٕ لوٚگ یِتھ پٲٹھۍ وۄنۍ خۄجَس پَتہٕ، تِکیٛازِ أمِس چھُنہ بٲے سُنٛد اِنتِقام ہیوٚن، بٲے سُنٛد بدلہٕ ہیوٚن۔ گَرا لوٚگ پُرَن پرٛاٹنہِ۔ گۄڈٕ ہا چھُ وایان یہِ پُرنہِ، گۄڈٕ ہا چھُ اَتھ بَناوان کھۄڈ، گۄڈٕ ہا چھُ اَتھ کَران کیٛاہ تام۔ پُرُن چھُوا پَتہ کیٛاہ گٔے؟ پُرُن گٔے کیٛاہ؟ سُہ جایہِ ژَکُل، یَتھ پٮ۪ٹھ أسۍ مکان بَناوان چھِ۔ یعنی یہِ لوٚگُن پُرنہِ سۭتۍ تہِ اورٕ یورٕ کَران۔ کٲشُر پُرَن وایہِ۔ گَرا ہیٚتِن بانہٕ پھٕٹراوٕنۍ، گۄڈٕ ہا چھُ پھٕٹراوان کِچنَس منٛز بانہٕ۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کَرٕنۍ، یِتھ پٲٹھۍ شۄنٛگنُک ٹایم آسان، یِتھ پٲٹھۍ کَران حبہٕ کٲم۔ یعنی یہِ چھُ اَدلہٕ بدلہٕ کَران۔ کٲشِر پٲٹھۍ، یہِ چھُنہٕ أمۍ سٕنٛدِس، یعنی اَتھ کُنہِ تہِ کامہِ أمۍ سٕنٛزِ مرضی مُطٲبِق کَران۔ یہِ خۄجہِ سٕنٛز مرضی آسان چھِ، یہِ چھُ اَتھ کَران اُلٹہٕ۔ یعنی شۄنٛگنہٕ وِزِ چھُ یہِ کٲم کَران، کامہِ وِزِ شۄنٛگنہٕ۔ خۄجہِ اوس زورَے جِگرٕ کٔرِتھ، مگر خۄجہِ کیٛاہ اوس؟ خۄجہِ اوس جِگر کٔرِتھ کہِ مےٚ گوٚژھ نہٕ ژَلُن نیٖرِتھ، آ، مےٚ کھٔژ ژَکھ، تِکیٛازِ خۄجَس پَتہ، مےٚ ووٚن مےٚ کھٔژ ژَکھ تہٕ بہٕ موٗدُس۔ پرٛٮ۪تھ وِزِ اوس حَبَس دَپان، مےٚ چھَنہٕ ژَکھ کھسان۔ یہِ اوس ہٮ۪تھٕے وَنان، کیٛاہ؟ حَبَس، مےٚ نہ چھِنہٕ ژَکھ کھسان کینٛہہ۔ اَکہِ دۄہ دیُت دَستار پِلناوان پِلناوان حَبَن خۄجَس ترٛکھ۔ دَپان، اَکہِ دۄہ چھُ کیٛاہ؟ حَبہٕ پِلناوان گوٚو خۄجَس دَستار۔ دَستار پِلناوان پِلناوان حظ دیُت أمِس حَبَس ترٛکھ۔ خۄجَن آو جانہِ منَس پٮ۪ٹھ تہٕ دوٚپنَس، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بلاے چھے کھۄرن تل وٲژمٕژ۔ دپان، ییٚلہِ أمِس یِم ترٛکھ دیُت، تہٕ ترٛکھ دِنہٕ وِزن چھِ حبہٕ، ییٚلہِ ترٛکھ دِمُکھ کٲنٛسہِ جِگرٕ ما گژھِ، أمِس ہسا گوٚو زبردست، یعنی وۄنۍ کرِ ہے یہِ چیٖخ۔ مگر یہِ چھُ دپان، ہے یارا، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز کینٛہہ، یعنی ژےٚ چھی خبر کپٲرۍ مغز، ژےٚ چھی خبر کپٲرۍ مغز، ژےٚ ہسا چھی بلاے کھۄرن تل وٲژمٕژ۔ بلاے کھۄرن تل واتُن کیٛاہ گوٚو؟ بلاے کھۄرن تل واتٕنۍ گوٚو ٹاٹھیو جِگرو مُصیٖبت کیٛاہ؟ نزدیٖک واتُن۔ بلاے کھۄرن تل گوٚو مُصیٖبت نزدیٖک واتُن۔ یہِ چھُ اکھ محاورٕ، یعنی شہمت واتٕنۍ۔ گوٚو، یہِ چھُ خۄجہِ چھُ وَنان أمِس، دوٚپُن، ہے، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز کینٛہہ، ژےٚ کیٛاہ سا چھی کھۄرن تل بلاے وٲژمٕژ، یعنی ژےٚ چھی مُصیٖبت نزدیٖک ووتمُت۔ اہن حظ، تہٕ مےٚ کیٛاہ زَن کوٚر؟ گوٚو، ژےٚ کھٔژٕے ژَکھ۔ حَبَن ووٚننَس در جواب۔ حَب کیٛاہ چھُ وَنان؟ حَب چھُ أمِس ییٚتنٕے زانان۔ حَبَن ووٚن، دوٚپُس، اہن حظ، گوٚو نا ژےٚ کھٔژٕے میٛٲنِس یَتھ کامہِ، میٛانہِ کامہِ، یعنی کامٮ۪ن پٮ۪ٹھ ژَکھ۔ حَبَن ووٚننَس در جواب، نہ، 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 ژَکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجَن ووٚنُس، یورٕ کیٛاہ چھُ وَنان؟ خۄجہِ وَنہِ حظ، آو، مےٚ کھٔژ ژَکھ۔ مگر خۄجہِ چھُس وَنان یورٕ، دَپان، نہ، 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 ژَکھ کھٔژ نہٕ مےٚ کینٛہہ، مگر ژٕ چھُکھ کران تٔتھۍ لایق۔ گوٚو نا، ژےٚ چھی ژَکھ کھٔژمٕژ۔ حَبَن ووٚننَس، حَبَن ما ترٛایَس؟ حَبَن دوٚپنَس، ہے، نہ، نہ، یارا، ژےٚ چھی ژَکھ کھٔژمٕژ۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی زِ حَبہٕ گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ، یعنی چندٕ منٛز کوٚڑُن کھوٗر، تھپہِ تھارِ نینس نس ژٔٹِتھ۔ خۄجس روٗد بُتھِس پٮ۪ٹھ نستہِ پھۄکُج تہٕ بس۔ دپان، مگر خۄجہِ اوس وُنہِ جوابٕے سونٛچان، بہٕ کیٛاہ ونہٕ حبس جواب، کیٛازِ حبن ووٚن نہٕ أمِس، نہ، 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 ژےٚ حظ کھٔژٕے ژکھ۔ دپان، ہا، یُس خۄجہِ اوس، خۄجہِ اوس ژےٚ وُنہِ جواب سونٛچٲنی، مگر حبن دوٚپ، نہ، وقت چھُ غنیمت۔ أمۍ کوٚر یاشا کٔرِتھ، یکدم گوٚو تھوٚد ؤتھِتھ تہٕ نین چندٕ منٛز کوٚڑ کھوٗر کٔڑِتھ، أمِس اوس چندس منٛز کھوٗر، نین خۄجس أتھۍ سۭتۍ نس ژٔٹِتھ۔ دپان، خۄجس ہسا روٗد بُتھِس پٮ۪ٹھ نستہٕ پھۄکُج۔ ٹاٹھیو جِگرو، یہِ اوس اَسہِ حبہٕ تہٕ نبہٕ، یعنی دٔلیٖل کہِ حبہٕ کوتاہ اوس۔ لہذا پزِ اِنسانس ہمیشہٕ بہوال آسنہٕ نِش بچُن، بلکہِ پزِ اِنسانس ہمیشہٕ محنت، مشقت، چاہے تُہۍ پران ٲسِو، چاہے تُہۍ بیٚیہِ کُنہِ، یعنی اِنسان یُس تہِ یتھ دُنیاہس منٛز چھُ، أمِس پزِ ہر لحاظہٕ پرٛٮ۪تھ ساتہٕ پننہِ عزتُک خیال تھاوُن۔ عزت چھُ تیٚلہِ، ییٚلہِ أسۍ محنت مشقت کرو، یعنی یُس محنت مشقت کرنس عادت آسہِ، أمِس چھُنہٕ خۄدا دِیِن نجات پریشٲنی آسان کینٛہہ۔ یُس یہِ قٲفِل آسہِ، اَگی مٔنگہِ ٹوٗپۍ تھاوَن وول آسہِ، یعنی بہوال آسہِ، یہِ چھُنہٕ ہٮ۪کان پتہٕ ٹاٹھیو جِگرو کُنہِ تہِ کارس منٛز اُترِتھ۔ یہِ اوس اَسہِ، یعنی نستہٕ پھۄکُج سبزُک، یعنی ٲخری حصہٕ، تہٕ آز سپدو اَسہِ یہِ سبق، تہٕ انشاءاللہ ییٚلہِ اَسہِ دوٚیِم کلاس آسہِ دیُن، تِژھ پٲٹھۍ کرو أسۍ اَمِکۍ سوال کرنٕچ کوٗشِش، تہٕ توٚتامَتھ ٲسِن اِجازت۔